مسلم بنو۔ فیصل احمد گنایی ولد ریاض احمد گنایی، یِم ہٮ۪نٛڈیو شُپین روزان چھِ، یِمن کرن صدر جمعیت اہلی جموں کشمیر دستار بندی۔ مسلم بنو، مسلم مرو۔ تکبیر۔ اللہ اکبر۔ تکبیر۔ اللہ اکبر۔ تکبیر۔ اللہ اکبر۔ تکبیر۔ حرف سرو قرآن۔ یِمن چھِ کِتاب سیٹ تہِ حظ، بیٚیہِ چھِ سرٹیفکیٹ تہِ یِمن، بیٚیہِ چھُ یِمن قمیٖض یَزار حظ، یِتھ پٲٹھۍ محترم شکیل احمد ضروٗر صٲب یِمن سوزان اوس، تہٕ یِہِنٛدۍ برادر شبیر احمد ضروٗر صٲب، تٔمۍ چھِ یِمن بچن ہٕنٛدِ خٲطرٕ قمیٖض یَزار سوٗزمُت۔ اللہ تعالیٰ دِیِن یِمن تہِ جزائے خیر۔ تہٕ دوٚیِم طالبہِ علم چھِ عزیز احمد ڈار ولد محمد امین ڈار، عزیر احمد ڈار، رکھ ابرا شانگس۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ تکبیر۔ اللہ اکبر۔ تکبیر۔ تکبیر۔ سرٹیفکیٹ۔ عزیر احمد۔ ماشاء اللہ، ماشاء اللہ۔ قرآن پرو۔ بیٛاکھ طالبہِ علم احسان احمد وگے ولد گلزار احمد وگے، بجبہاڑہ۔ قرآن پرو، قرآن پرو۔ یکجا کھٮ۪مو، یکجا چمو، یکجا سمو، بارن بنو۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ چمو، یکجا سمو، بارن بنو۔ أسۍ اکھ بنو۔ تکبیر۔ اللہ اکبر۔ سرٹیفکیٹ۔ قرآن پرو۔ ماشاء اللہ تبارک۔ سہیل احمد بٹ۔ صہیب احمد بٹ، یِم چھِ مےٚ روزان۔ ماشاء اللہ، یہِ چھِ یَتھ بستی خٲطرٕ شان کہِ اللہ تعالیٰ ہن کوٚر ییٚتہِ پٮ۪ٹھ تہِ حافظ کلام۔ الحمدللہ۔ قرآن پرو، قرآن پرو۔ اللہ اکبر۔ اللہ اکبر۔ اللہ اکبر۔ رہنما۔ کیٛاہ چھُ ناو؟ صہیب۔ سرٹیفکیٹ۔ تہٕ مایِک۔ پاورٕ شاید۔ تکبیر۔ اللہ اکبر۔ قرآن پرو۔ تحقیٖر ما دیٖنُک زرو، قرآن پرو، قرآن پرو۔